یا یی کُنہِ ساتن تہٕ موت، أمۍ ہا چھِ کۄم کۄم تباہ کٔرمٕتۍ۔ جوانو، ژٕ مو پیار، وُنہِ چھِ مےٚ نوکری لگنَے۔ ژٕ مو پیار، وُنہِ چھُ مےٚ خانٛدر کرنَے۔ یہ کبھی بھی موت آ سکتا ہے۔ اتھ ما چھُ وقت مقرر؟ یا یی کُنہِ ساتن تہٕ زندگی زانہٕ غنیمت مرنہٕ برونٛہہ۔ یا یی کُنہِ ساتن تہٕ موت، یہِ نہ چھُنہٕ وٕچھان کانٛہہ جوان چھا، لۄکُٹ چھا، بوٚڑ چھا، یا چھُے بس ٹایم ووتُے، آپ کو نکلنا ہے، آپ کو نکلنا ہے۔ أمۍ ہا کٔرۍ کۄم کۄم خانہٕ وُجاڑ، وَن کٲنٛسہِ ہیوٚکا واپس أنِتھ؟ ہیوٚک نا؟ ییٚتہِ ہا چھُے دُنیا منٛز پردٕ کرُن، مگر باقٕے چھُے روزن وول تہِ، یہِ ژےٚ ییٚتہِ دُنیاہس منٛز رُت آسٮ۪تھ کوٚرمُت۔ کیازِ فرمووُے جناب رسول اکرم صلی اللہ علیہ وسلمن، اذا مات ابن آدم، ییٚلہِ ابن آدم۔